أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لأهله والصلاة على أهلها. پروردگار عالم أکِس حدیث قدسیس منٛز فرماوان، اے میانہِ بندٕ، تمام چیٖز یِم یتھ دُنیاہس اندر چھِ، دُنیا و ما فیہا، یعنی یہِ کینٛژھا مےٚ پٲدٕ کوٚر یتھ کائناتس منٛز، سُہ سورُے کوٚرُم فقط چانہِ خٲطرٕ۔ یعنی تمام یہِ دُنیا، یہِ زرق و برق، یہِ زمین و آسمان، یِم نباتات، جمادات، حیوانات، یِم سٲری یِم تہِ یتھ کائناتس منٛز چھِ، یِم سٲری کٔرۍ مےٚ اے انسان چانہِ خٲطرٕ پٲدٕ۔ لیکن اے انسان، ژٕ کوٚرمَکھ پننہِ خٲطرٕ پٲدٕ۔ سٲرٕے کائنات چانہِ خٲطرٕ، لیکن ژٕ بنوومَکھ پننہِ خٲطرٕ۔ اے انسان، ٲخرت تہِ چھِ مےٚ آمادٕ کٔرمٕژ۔ ٲخرتس اندر یِم مےٚ عظیٖم نعمت پٲدٕ کٔرمٕژ چھِ، یُس مےٚ عظیٖم جنت سجومُت چھُ، سُہ تہِ چھُ چانہِ خٲطرٕ، لیکن تتھ بدل چھُس بہٕ ژےٚ نِش اکھ چیٖز منٛگان، سُہ گوٚو ایٖمان۔ ییٚلہِ ژٕ ایٖمان پنُن محکم کرکھ، ییٚلہِ ژٕ مےٚ ایٖمان انکھ، ایٖمانس مقابل دِمے ژےٚ بہٕ ٲخرت۔ یہِ دُنیا چھُ نتہٕ مےٚ سورُے چانہِ خٲطرٕ، لیکن ژٕ چھُکھ میانہِ خٲطرٕ۔ عزیزو، یِتھُے ہی الفاظ چھِ اَسہِ مختلف احادیثن منٛز نظرِ گژھان کہِ پروردگار عالم انسانس بار بار یہِ ژینوٕنۍ دِوان، بار بار آلو دِوان، اے انسان، سورُے ہے چانہِ خٲطرٕ، لیکن ژٕ چھُکھ نہٕ امہِ دُنیاہُک کینٛہہ، ژٕ چھُکھ نہٕ امہِ زمانُک کینٛہہ، ژٕ چھُکھ نہٕ کُلٮ۪ن تہٕ کٹٮ۪ن ہُنٛد کینٛہہ۔ نباتات و حیوانات ہٮ۪کن نہٕ چٲنۍ مٲلِک بٔنِتھ، ژٕ چھُکھ میون۔ یِم سٲری یِم یتھ کائناتس اندر چھِ، یِم چھِ چٲنۍ خٲدِم، یِم چھِ چٲنۍ خدمت گُزار، لیکن اے انسان، ژٕ چھُکھ فقط میانہِ، پننہِ خٲطرٕ مےٚ بنوومُت۔ لہذا عزیزو، خالق کائنات پروردگار عالم یہِ محبتُک اظہار کران انسانس، یہِ عشقُن اظہار کران انسانس کہِ انسان، ژٕ چھُکھ مےٚ پننہِ خٲطرٕ بنوومُت اور یہِ کائنات چھِ سٲرٕے چانہِ خٲطرٕ۔ لہذا پروردگار عالم ییٚلہِ کائناتُک یہِ فلسفہ وجودی بیان کران اور دپان کہِ مےٚ بنوو یہِ انسان سٕنٛدِ خٲطرٕ، امہِ بیان سۭتی چھِ، امہِ خلقت سۭتی چھِ یہِ تران فکرِ کہِ پروردگار عالمس چھِ حضرت انسانس سۭتۍ واریاہ زیادٕ محبت۔ لہذا چھُ یژھان سُہ، یہِ انسان گٔژھ میانٮ۪ن لازوال نعمتن ہُنٛد مستحق بنُن، اور پروردگار عالم چھُ اسہِ یژھان تتھ عظیٖم جنتس منٛز ترٛاوُن، یُس پاک پروردگار عالمن سٮ۪ٹھاہ مزین اور سٮ۪ٹھاہ سجومُت چھُ۔ لہذا عزیزو، پروردگار عالم بارہا مختلف جاین، مختلف شکلن منٛز امہِ محبتُک اظہار کران۔ یِم 124,000 پیغمبر، تِم عظیٖم انسان پروردگار عالمن سوٗزۍ اور یِمو یتھ عالمس اندر سٮ۪ٹھاہ محنت تُج، سٮ۪ٹھاہ مشکلات وُچھ، اکثر آیہِ شہید کرنہٕ اور سٮ۪ٹھاہ اذیت و آزار وُچھُکھ یتھ کائناتس منٛز۔ تِم عظیٖم انسان یِمن ضرورت ٲس نہٕ یور یِنٕچ کِہیٖنۍ، یِم سٮ۪ٹھاہ عظیٖم انسان ٲسۍ، یِہُنٛد روح عظیٖم بُلند اوس، یِم عظیٖم شخص ٲسۍ، لیکن تِم پروردگار عالم سوزان اور تِم انسانس ہدایت کران کران ییٚمہِ دُنیا منٛز نیران اور تِم مظٲلِم برداشت کران، ظُلم برداشت کران، لیکن کمہِ خٲطرٕ؟ تاکہ انسانس کرن ہدایت۔ یہِ ارسال رسول، یہِ انبیاء سوزٕنۍ تہِ چھِ پروردگار عالم سٕنٛدِ عشقٕنۍ اکھ علامت۔ کہِ خداوند کریم چھُ اسہِ سۭتۍ محبت کران، پروردگار عالم چھُ اسہِ دوست تھاوان۔ اور ییٚلہِ أسۍ وٕچھان چھِ، آسمٲنی کتابہٕ نٲزِل کٔرِتھ پروردگار عالم بار بار یِمن کتابن منٛز آلو دِوان، یا ایھا الذین آمنوا، یا ایھا الانسان، یِم مختلف آلو دِتھ پاک پروردگار عالم اتہِ تہِ اظہار کران پننہِ عشقُک، پننہِ محبتُک اظہار کران، یُس خداوند کریمس اسہِ سۭتۍ چھُ۔ لہذا عزیزو، ییٚلہِ خداوند کریم اَسہِ سۭتۍ یہِ محبتُک اظہار کران چھِ، اَسہِ تہِ چھِ یورٕ ذمہ دٲری کہِ اَسہِ پَزِ أمِس پروردگار عالمس سۭتۍ اظہار محبت کرُن، یِمن سۭتۍ پَزِ اَسہِ محبتُک اظہار کرُن۔ یہِ محبتُک اظہار کِتھ پٲٹھۍ منٛگان خۄدا صٲب؟ خۄدا صٲب دَپان، ژٕ گوٚژھکھ میون عاشق بنُن، ژٕ گوٚژھکھ میٲنِس عشقس منٛز روزُن، ژٕ گوٚژھکھ میٲنِس عشقس منٛز راتھ کیُتھ تھوٚد وۄتھُن اور میٲنِس عشقس منٛز گوٚژھکھ ژٕ میانہِ خٲطرٕ فریاد دیُن، میانہِ خٲطرٕ گژھکھ ژٕ قۄربان گژھنہٕ خٲطرٕ آمادٕ آسُن۔ لہذا عزیزو، اَسہِ یُس پاک پروردگار عالمن یُس وۄنۍ ٲخرت سانہِ خٲطرٕ تھٲومٕژ چھِ، ٲخرت چھِ تٔمۍ سٕنٛدِ خٲطرٕ بہتریٖن یُس جنتُک حقدار بنہِ۔ تِکیٛازِ علی علیہ السلام تہِ فرماوان، دَپان، اے اِنسان، چٲنِس اَتھ بدنس، چٲنِس اَتھ زُوَس، چٲنِس اَتھ وجوٗدس نہٕ یَتھ کایناتس منٛز کٕہٕنۍ قۭمتھ۔ اگر اَمیُک قۭمتھ چھُ، سُہ چھُ جنت، سُہ چھُ پروردگار عالمہٕ سٕنٛز رضایت، سُہ چھُ خۄداوندِ کریٖم سٕنٛز، یُس اگر ژےٚ نِش رٲضی آسہِ اور خۄداوندِ کریٖم عاشق بنہِ، یِتھ پٲٹھۍ ژٕ معشوق تہٕ محبوب بنکھ خۄداے سُنٛد، سُہ چھُ بٔڑ بارٕ کامیٲبی چانہِ خٲطرٕ۔ لہذا عزیزو، اَسہِ چھِ دۄہس تہٕ راتس منٛز یِہوٚے کوٗشِش کرٕنۍ، اَسہِ چھِ پروردگار عالمہٕ سٕنٛز رضایت حٲصِل کرٕنۍ، یُتھ نہٕ أسۍ ییٚمہِ دُنیہٕکۍ شِکار گژھو، یُتھ نہٕ أسۍ ییٚمہِ دُنیہٕکٮ۪ن رنٛگن ہٕنٛدۍ شِکار گژھو، یُتھ نہٕ محبتِ دُنیا اَسہِ پٮ۪ٹھ غلبہٕ کرِ اور اَسہِ گژھِ پروردگار عالم مٔشِتھ، یُتھ نہٕ محبتِ اولاد اَسہِ پٮ۪ٹھ غلبہٕ کرِ اور أسۍ گژھو خۄدایَس نِش دوٗر، یُتھ نہٕ مال و منالُک محبت سٲنِس دِل و دٮ۪ماغس پٮ۪ٹھ بیٚہہِ اور حقیٖقی محبوب یُس پاک پروردگار عالم چھُ، یُس اَسہِ بار بار عشقہٕ سان آلو دِوان چھُ، یُتھ نہٕ سُہ اَسہِ مٔشِتھ گژھِ۔